بسم الله والصلاة والسلام على رسول الله، أما بعد، دروس اللغة العربية لغير الناطقين بها، الجزء الثاني چھِ أسۍ آز پران۔ اتھ اندر ٲسۍ أسۍ وٕچھان الدرس الاول۔ الدرس الاولس اندر چھِ اسہِ بنیٲدی عنوان إنّ وأخواتها۔ لاسٹ ٲسۍ أسۍ وٕچھان شیٚیِم ایگزرسایز، تتھ منٛز ٲسۍ أسۍ بیٚیہِ اکہِ لٹہِ سمجھاوان کیٛاہ؟ إنّ، ٹھیٖک چھا؟ إنّ ٲسۍ سمجھاوان أسۍ تتھ منٛز۔ تمیُک اینالِسِس۔ اسہِ ووٚن کہِ یُس إنّ آسان چھِ، یا امہِ چہِ یِم باقٕے تہِ بیٚنہِ، إنّ، یہِ چھِ گژھان کتھ پٮ۪ٹھ دٲخل؟ المبتدا والخبر۔ مبتداہس تہٕ خبرِ پٮ۪ٹھ گژھان دٲخل۔ تمہِ پتہٕ چھِ یہِ تِہُنٛد اعراب کران نسخ، مبتداہس بناوان منصوب، خبرِ تھاوان مرفوع۔ جیسے اسہِ نِش چھِ اکھ ایگزامپل، الرجل طويل۔ الرجل طويل۔ شاباش۔ یہِ چھُ مبتدا، یہِ کیٛاہ چھِ؟ خبر۔ This is مبتدا and this is خبر۔ وۄنۍ ییٚلہِ اتھ پٮ۪ٹھ دٲخل کرو إنّ، اتھ سینٹنسس پٮ۪ٹھ کیٛاہ کرو دٲخل؟ تیٚلہِ کیٛاہ ونو؟ إنّ الرجل۔ یہِ کیٛاہ دِیہِ اتھ؟ زبر۔ إنّ دِیہِ اتھ زبر۔ یہِ کرِ امیُک اعراب نسخ، مٹایہِ نا، یہِ دِیہِ اتھ زبر۔ إنّ الرجل طويل۔ شاباش۔ ناو، ییٚلہِ إنّ اتھ پٮ۪ٹھ دٲخل گوٚو، پتہٕ چھنہٕ یہِ مبتدا روزان کِہیٖنۍ نہٕ۔ یہِ چھا پتہ؟ تہٕ یہِ تہِ چھنہٕ ژھٔرٕے خبر روزان کِہیٖنۍ نہٕ۔ تی چھِ اَسہِ ہیٚچھناوان، وَنان یُس ہسا یہِ چھِ، یہِ ہسا چھِ کیٛاہ؟ اسم إنّ۔ گوٚو مبتدا کیٛاہ چھِ بنان؟ اَتھ چھِ أسۍ وَنان، یہِ ہسا گوٚو إنّہُک اسم۔ تہٕ طويل کیٛاہ چھِ؟ خبر إنّ۔ بس یُتُے چھُ تھاوُن یاد۔ إنّ چھِ پانہٕ حرف نصب و توکید۔ چھا ٹھیٖک؟ تہٕ یُس اتھ چھِ آسان، یُس یہِ حرف نصب و توکید آسہِ، اتھ چھِ آسان پنُن اسم، بیٚیہِ چھِ آسان اتھ پنٕنۍ خبر۔ تہٕ جملہٕ چھُ گژھان کمپلیٖٹ۔ وۄنۍ چھِ یہِ بیٚیہِ جملہ اسمیہ۔ یہِ بنیو نہٕ نوٚو کانٛہہ جملہٕ، یہِ چھُ سُے جملہ اسمیہ ہی واپس۔ مگر کیٛاہ کیٛاہ ہٮ۪تھ؟ إنّ پلس اسم إنّ پلس خبر إنّ۔ چھا ٹھیٖک؟ إنّ پلس اسم إنّ پلس خبر is equal to جملة اسمية۔ وُنِس تام کیٛاہ ٲسۍ أسۍ وَنان؟ أسۍ ٲسۍ وَنان مبتدا پلس خبر is equal to جملہ۔ أزکہِ پٮ۪ٹھ چھِ یہِ واپس تی، إنّ پلس اسم إنّ پلس خبر إنّ، مل کر بنیو یہِ واپس کیٛاہ بیٚیہِ؟ جملة اسمیہ۔ جملہ فعلیہ بنیو نہٕ، جملہٕ چھِ دۄیہِ قٕسمٕکۍ، جملہ اسمیہ، یہِ چھُ وُنہِ تہِ جملہ اسمیہ۔ سمجھ آوا؟ یِہوٚے گوٚژھ، بس مۄکلیو۔ یہِ ٲسۍ أسۍ ہیٚچھناوان، یہِ ٲس ایگزرسایز نمبر 6۔ اتھ منٛز چھُ أمۍ یی ہیٚچھنومُت بۄنہٕ کَنٮ۪تھ۔ السيارة جميلة، السيارة مبتدا، جميلة الخبر۔ شاباش۔ إنّ السيارة جميلة۔ ییٚلہِ إنّ گوٚو دٲخل، امہِ پتہٕ یُس السيارة چھِ، إنّ کہِ دٲخل گژھنہٕ پتہٕ، یہِ بنیو اسم إنّ۔ وۄنۍ روٗد نہٕ یہِ مبتدا کِہیٖنۍ نہٕ۔ تہٕ ہُہ کیٛاہ بنے؟ خبر إنّ، ہُہ بنے خبر إنّ۔ چھا ٹھیٖک؟ مۄکلے۔ سٔتِم ایگزرسایز پٔکِو۔ تأمل المثالين، دَپان دۄن مثالن پٮ۪ٹھ کٔرِو غور۔ ثم كون جملا مثلهما، پتہٕ بنٲیِو جملہٕ تِتھے پٲٹھۍ۔ من الكلمات الآتية، یِنہٕ والیو وٲڈسو پٮ۪ٹھ، یِنہٕ والیو کلماتو پٮ۪ٹھ۔ گۄڈٕ چھِ أمۍ ہیٚچھنٲومٕژ زٕ ایگزامپلز، پتہٕ چھِ باقٕے سینٹنس بناوٕنۍ تِتھے پٲٹھۍ۔ المثال الاول، گۄڈٕنِچ ایگزامپل۔ أمن الهند أنت أم من پاكستان؟ یہِ چھُ ہُے أ تہٕ بیٚیہِ أم، یوٗز آف أ اینڈ أم۔ یہِ چھُ اَسہِ ہیٚچھنومُت تَمہِ ساتہٕ۔ وٕنکیٚنَس آیہِ ایگزرسایز، یَتھ منٛز گژھِ مزیٖد کلیئر۔ أمن الهند أنت أم من پاكستان؟ کیا آپ ہندوستان سے ہو یا پاکستان سے؟ دوٚیِم مثال، المثال الثاني۔ أطبيب أنت أم مهندس؟ کیا تم ڈاکٹر ہو یا انجینئر؟ یِتھے پٲٹھۍ چھِ بناوٕنۍ باقٕے۔ اتھ چھِ أنت، پتہٕ چھِ مجتهد، پتہٕ چھِ كسلان۔ اتھ کیٛاہ بناوو؟ أمجتهد أنت أم كسلان۔ یِتھے پٲٹھۍ واپس۔ گوٚو اکھ آپشن چھُ تھاوُن أ پتہٕ، بیٛاکھ آپشن چھُ تھاوُن أم پتہٕ۔ تھوٚو یاد؟ شاباش۔ سُے گوٚو أمجتهد أنت أم كسلان۔ دوٚیِم، هي الصين اليابان۔ أسۍ کیٛاہ وَنو تیٚلہِ اَتھ؟ أمن الصين هي۔ أمن الصين هي أم من اليابان؟ کیا وہ چائنا سے ہیں یا جاپان سے؟ أنت طبيبة ممرضة۔ یہِ چھُنہٕ أنت، تیٚلہِ آسہِ ہے طبيب، یہِ چھُ مونث۔ گوٚو أنت طبيبة ممرضة۔ کیٛاہ وَنو؟ أطبيبة أنت أم ممرضة؟ کیا تم ڈاکٹرنی ہو یا نرس؟ هم، دے، نصارى، یہود۔ اتھ چھِ وَنُن کٲشِر پٲٹھۍ، کیٛاہ ہُم چھا نصارا کِنہٕ یِم چھِ یہوٗدۍ؟ سمجھ آوا؟ شاباش۔ أنصارى هم، أنصارى هم أم يهود؟ گوٚو گۄڈٕنیُک آپشن یی أ پتہٕ، دوٚیِم آپشن کَمہِ پتہٕ یی؟ أم پتہٕ۔ گوٚو أنصارى هم أم يهود؟ هذا مسجد مدرسة۔ أمسجد هذا أم مدرسة؟ سمجھ آوا؟ أمسجد هذا أم مدرسة؟ شاباش۔ شیٚیِم، هذه سيارة المدير، سيارة المدرس۔ أسيارة المدير هذه أم سيارة المدرس؟ سٔتِم، أنت متزوج أعزب۔ متزوج گوٚو میریڈ، أعزب گوٚو ان میریڈ، بیچلر۔ کیٛاہ وَنو؟ أمتزوج أنت أم أعزب؟ کیا تم شادی شدہ ہو یا غیر شادی شدہ؟ هن، دے۔ هن خالاتك عماتك؟ چانہِ ماسہٕ، چانہِ پۄپھٕ۔ وۄنۍ کیٛاہ چھُ وَنُن؟ أخالاتك هن أم عماتك؟ کیٛاہ ہُم چھا چانہِ ماسہٕ کِنہٕ یِم چھِ چانہِ پۄپھٕ؟ نٔیِم، هو پاکستان تہٕ ایران۔ أمن پاکستان هو؟ من پاکستان۔ غیر منصرف، توے لگہِ من کہِ وجہ سۭتۍ اتھ زیرِ بدلہٕ زبر۔ شاباش۔ أمن پاکستان هو أم من ایران؟ شاباش۔ لاسٹ چھِ دٔہِم، بيتك قريب بعيد۔ أقريب بيتك أم بعيد؟ کیا تمہارا گھر نزدیک ہے یا دور ہے؟ ٲٹھِم، ذو۔ یہِ چھُ اَسہِ سبقس منٛز تہِ پوٚرمُت، مےٚ دوٚپ مگر اصلی وضاحت گژھِ اتھ کتھ؟ ایٚگزرسایزِ منٛز۔ وۄنۍ آیہِ امِچ اصلی ایٚگزرسایز۔ ذو چھُ اَسہِ پوٚرمُت، چھا کِنہٕ نہ؟ ذو کیٛاہ گوٚو؟ ذو معنی کیٛاہ گوٚو؟ والا۔ تھٲیِو جناب نظر۔ ذو معنی گوٚو، امیُک ترجمہٕ اگر لیکھو، ذو معنی گوٚو والا۔ یتھ گژھِ اتھ اصلی وضاحت۔ وٕچھِو گۄڈٕ، أمۍ چھِ سینٹینسز بنٲومٕتۍ، اتھ منٛز کوٚرمُت ذو استعمال۔ ٹھیٖک؟ شاباش۔ بیٚیہِ چھُ مےٚ ووٚنمُت، آلویز چھُ ذو پتہٕ یِوان مضافٌ الیہ۔ It always comes as مضاف۔ امہِ پتہٕ کیٛاہ چھُ یِوان تیٚلہِ؟ مضافٌ۔ امہِ ورٲے آسہِ نہٕ یہِ زٕہٕنۍ تہِ۔ شاباش۔ گۄڈٕنیُک، مدیرنا۔ سوال چھُ ٲٹھِم، تأمل الأمثلة الآتية لذو۔ وَنان، یِنہٕ واجٮ۪ن مثالن پٮ۪ٹھ کٔرِو غور و فکر، ذو کٔرِو زیادٕ کنسنٹریٹ، فوکس آن ذو۔ شاباش۔ فرسٹ، مدیرنا، مدیرنا، what is مدیرنا؟ ہمارا پرنسپل۔ مدیر گوٚو پرنسپل، نا گوٚو ہمارا۔ مدیرنا، ہمارا پرنسپل۔ ذو لحية، ذو لحية، لحية مینز داڑھی۔ ذو لحية، ذو لحية طويلة۔ توٚروا فکرِ؟ شاباش۔ گوٚو مدیرنا ذو لحية طويلة۔ یہِ لیکھٕ بہٕ ییٚتہِ ایٚگزرسایز۔ مدیرنا ذو لحية۔ یہِ چھُ مضاف، امہِ پتہٕ کیٛاہ یِوان؟ موصوف تہٕ صفت۔ طويلة۔ لحية طويل، لحية مینز داڑھی، طويلة، لحية چھُ مونث۔ Because of تاء تانیث۔ لحية طويلة، لمبی داڑھی۔ لحیۃ لمبی۔ ذو لحیۃ طویلۃ، لمبی داڑھی والا۔ ذو کیا گوٚو؟ والا۔ مدیرنا، ہمارا پرنسپل، ذو لحیۃ طویلۃ، ہمارا پرنسپل لمبی داڑھی والا ہے۔ تورا فکرِ؟ شاباش۔ اگر کٲنٛسہِ لیکھِتھ آسہِ، تَتھ چھا طویلۃ؟ قامۃ۔ قامۃ گوٚو قد۔ سمجھ آوا؟ قامۃ کیٛاہ گوٚو؟ قد۔ گوٚو تیٚلہِ کیٛاہ وَنو؟ مدیرنا ذو قامۃ طویلۃ، ہمارا پرنسپل لمبے قد والا ہے۔ سُہ چھُ زیوٗٹھ کٲشِر پٲٹھۍ۔ اس کا قد لمبا ہے۔ ژےٚ کَتہِ کِتاب؟ کیٛاہ اَننَے؟ ژٕ کیٛاہ کَرنہِ تیٚلہِ یور آمُت؟ ہاں؟ پَکھ سا۔ مدیرنا ذو لحیۃ طویلۃ، ہمارا پرنسپل لمبی داڑھی والا ہے۔ دوٚیِم، ھذا الدفتر ذو ورق مسطر۔ مسطر۔ مسطر گوٚو سطروں والا، ود لاینز، یتھ لاینہٕ آسن کھینچِتھ۔ ھذا الدفتر، یہ کاپی، دفتر means note book. This note book, ذو ورق، یِم اَمِکۍ ورق چھِ، مسطر، سطروں والے، ruled. This notebook has ruled pages. سمجھ آوا کِنہٕ نہ؟ گوٚو یہ کاپی، اس کاپی کے ورق سطروں والے ہیں۔ اس کاپی کے ورق سطروں والے۔ تورا فکرِ کِنہٕ نہ؟ شاباش۔ احمد طالب ذو علم و خلق۔ احمد طالب علم ہے۔ کیسا؟ ذو علم و خلق، علم والا اور اخلاق والا۔ سمجھ آوا؟ شاباش۔ ژوٗرِم، ھذا القمیص، یہ قمیض، ذو کم کثیر و ذاک ذو کم طویل۔ اتھ منٛز آو لفظ کم۔ یہِ چھُ سمجھُن۔ کمن۔ اتھ چھِ ونان اردو پٲٹھۍ آستین۔ آستین کا سانپ۔ کمن is called آستین۔ سمجھ آوا؟ اتھ چھِ ونان انگریزی پٲٹھۍ سلیوز۔ S sleeves. S L double E چھا؟ یِتھ پٲٹھۍ گوٚو تیٚلہِ سلیوز۔ کٲشِر پٲٹھۍ وَنو نٔرۍ۔ نٔرۍ ہا نٔرۍ۔ کانٛہہ شٲٹ چھِ آسان، تَتھ چھِ آسان ہاف نٔرۍ۔ سمجھ آوا؟ کانٛہہ چھِ آسان، تَتھ چھِ آسان فُل نٔرۍ۔ تٔتھۍ چھِ وَنان، اَتھ نٔرِس چھِ وَنان عربی پٲٹھۍ کُمُن۔ أتھۍ ووٚن اردو والیو آستین۔ کیٛاہ ووٚنہَس؟ آستین۔ تہٕ پَتہٕ ووٚنُکھ آستین کا سانپ، یُس کَتہِ اوس؟ یُس نٔرسٕے منٛز أمِس اوس۔ وہ ھذا القمیص، this shirt, ذو کم کثیر، کثیر گوٚو ژھوٚٹ، چھُ اَسہِ پوٚرمُت الجزء الاولس منٛز۔ گوٚو یہ قمیض چھوٹے آستینوں والی ہے، short sleeves. This shirt is، ٹھیک چھا؟ شارٹ سلیوز، شاباش۔ وذاک، اور وہ، ذاک گوٚو ذالک۔ وذاک ذو کم طویل، اور وہ شرٹ لمبے آستینوں والی ہے، فل سلیوز۔ سمجھ آوا؟ بس مۄکلیو یوٚتُے۔ گوٚو اتھ چھُ اصلی کرُن اسہِ غور کتھ پٮ۪ٹھ؟ ذو گوٚو والا، ہاں؟ یہِ چھُ یِوان آلویز ایز مضاف، امہِ پتہٕ چھُ یِوان مضاف الیہ۔ شاباش۔ پوٗنٛژِم، المسجد الذی فی حینا ذو منارۃ واحدۃ۔ سمجھ آوا؟ المسجد، مسجد، الذی فی حینا، جو ہمارے محلے میں ہے، ذو منارۃ واحدۃ، ایک مینار والی ہے۔ منارۃ گوٚو مینار، ٹھیک چھا؟ منارۃ واحدۃ، ایک مینار۔ گوٚو ذو منارۃ واحدۃ، ایک مینار والی ہے۔ مۄکلیو۔ ٹھیک چھا؟ وۄنۍ چھُ اصلی گژھُن تھوڑا اتھ ڈِٹیلس منٛز اسہِ۔ گوٚو ذو توٚر اَسہِ فِکرِ۔ یہِ چھِ گژھان، ذو چھُ واحد مذکر، اَتھ یی واحد مونث تہِ، ٹھیٖک چھا؟ یِتھَے پٲٹھۍ یی اَتھ جمع مذکر تہِ، جمع مونث تہِ۔ سمجھ آوا؟ تھٲیِو نظر کِتھ پٲٹھۍ۔ ذو واحد مذکرس خٲطرٕ، مونثس خٲطرٕ گوٚو ذات۔ یہِ گوٚو تیٚلہِ والا، یہِ گوٚو والی۔ چھِنہ وَنان؟ والا، والی۔ اَمیُک جمع چھُ ذوو۔ سمجھ آوا؟ ذو یُس چھُ، اَمیُک جمع کیٛاہ چھُ؟ ذوو گوٚو والے۔ ذوو کیٛاہ گوٚو؟ ذات یُس چھُ، اَمیُک جمع چھُ ذوات۔ والیاں۔ اردو پٲٹھۍ تہِ چھِ اَتھ برابر۔ والا، والی، والے، والیاں۔ سمجھ آوا؟ سمجھ آوا کِنہٕ نہ؟ أمۍ چھِ اَصٕل ایگزامپل دِژمٕژ۔ تھٲیِو نظر۔ هذا الطالب ذو خلق۔ الطالب اوس نا واحد مذکر، توے أمۍ سٕنٛدِ خٲطرٕ ذو۔ مونث۔ هذه الطالبة، واحد مونث۔ ذات، أمۍ سٕنٛدِ خٲطرٕ یی نہٕ ذو، یہِ چھُنا واحد مونث، أمِس کیٛاہ یی تیٚلہِ؟ واحد مونثٕے۔ ذات خلق۔ یہ طالب علم اخلاق والا ہے، یہ طالبہ، فیمیل اسٹوڈنٹ، اخلاق والی ہے۔ Got it? وۄنۍ ترو جمعس کُن۔ اَمیُک جمع چھُ ذوو۔ اَمیُک جمع چھُ هؤلاء الطلاب۔ هؤلاء، یا نا جمع، اَتھ یِیہِ جمع یورٕ۔ هؤلاء الطلاب ذوو خلق۔ سمجھ آوا؟ مونث۔ هؤلاء الطالبات۔ هؤلاء الطالبات ذوات خلق۔ بس مۄکلیو۔ سمجھ آوا؟ ٹھیٖک چھا؟ هذا، بیٚیہِ یُس یہِ یِمن منٛز چھُنا ذو، یہِ چھُ گژھان اَتَتھ واقع ایز خبر۔ سمجھ آوا؟ تھٲیِو نظر کِتھ پٲٹھۍ، اگر اَتھ اینالِسِس کرو۔ هذا یا هذه چھُ سینٹینس کُنُے۔ یہِ گوٚو اسم اشارہ۔ گوٚوا؟ اسم اشارہ پتہٕ ییٚلہِ الف لام وول اسم یی، سُہ گوٚو مشار الیہ۔ مشار الیہ۔ اسم اشارہ پلس مشار الیہ مل کر بنیو مبتدا۔ یہِ چھُ سُے سینٹینس یُس اَمہِ برونٛٹھ پران ٲسۍ۔ چھا؟ یہِ کیٛاہ بنیو؟ Now مبتدا نیڈس what? خبر۔ ذو یا ذات یا ذوو یا کینٛہہ تہِ، جو بھی، it is مضاف۔ اَمہِ پتہٕ کیٛاہ یِوان آلویز؟ مضاف۔ یہِ بناوو جناب خبر۔ مبتدا پلس خبر is equal to جملہ اسمیہ۔ یہِ گوٚو اَمیُک اینالِسِس۔ یہِ چھُ یِمن سارنٕے، یَتَتھ یَتَتھ تہِ ذو آمُت چھُ، یا ذات یا کینٛہہ تہِ، یہِ چھُ، it comes it as کیٛاہ؟ وَٹ؟ خبر۔ سینٹینسس منٛز کیٛاہ چھُ یِوان یہِ؟ ایز خبر۔ اَمہِ برونٛہہ آسہِ مبتدا، اَمہِ پتہٕ یہِ کیٛاہ بٔنِتھ؟ اور کُنہِ ساتہٕ چھِ یِوان یہِ نعت بٔنِتھ تہِ۔ سُہ وٕچھو برونٛٹھ کُن، اگر تَمِچ ایگزامپل کانٛہہ آیہِ۔ فی الحال تھٲیزیو تُہۍ یِہوٚے یاد، it comes as خبر۔ یہِ چھُ رول کران سینٹینسس منٛز کَمیُک پلے؟ خبر۔ مگر یہِ آسہِ آلویز کَتھ پیٹرنس پٮ۪ٹھ؟ مضاف، اَمہِ پتہٕ آسہِ تیٚلہِ مضاف۔ گوٚو، یہِ گوٚو کلیئر؟ Now what is ذو؟ والا۔ ذات، والی۔ ذوو، والے۔ ذوات، والی۔ اَتھ چھِ مثنیٰ تہِ یِوان۔ مگر أمۍ چھَنہٕ مثنیٰ اَسہِ ہومُت، مثنیٰ پَرو اِنشاء اللہ برونٛٹھ کُن۔ ذو، اَتھ چھِ یِوان مثنیٰ ذوا۔ سمجھ آوا؟ کیٛاہ چھِ یِوان؟ ذو، ذوا، ذوو، ذات، ذوات۔ ذوات جمع اَتھ۔ ذواتا۔ ہُتھ، سورہ الرحمن، ذواتا افنان۔ چھا کِنہٕ نہ؟ سُہ چھُ اَتھ مثنیٰ آمُت۔ تہِ چھِنہٕ دۄن جنتن ہُنٛد ذِکِر۔ ذواتا، گوٚو ذاتُ، ذواتا تہٕ ذواتُ۔ ذو، ذوا، ذوو۔ تۄہہِ کرِ کنفیوٗز کُس؟ مثنیٰ۔ لہذا مثنیٰ چھُ أمۍ توے سکِپ فی الحال کوٚرمُت، برونٛٹھ کُن گژھِ سُہ انشاءاللہ ایڈ۔ مگر یِوان چھُ اَتھ مثنیٰ تہِ، چھا ٹھیٖک؟ تہٕ اصلی کیٛاہ چھُ تَتھ مسلہٕ؟ اصلی چھُ سُہ ذو، ذوانِ، قلمٌ، قلمانِ، ذو، ذوانِ، ذاتُ، ذواتانِ۔ مگر اَسہِ کیٛاہ ووٚن؟ ذواتا۔ یہِ پَرو أسۍ اصلی برونٛٹھ کُن، سُہ نوٗن کوٚت گوٚو؟ سُہ چھُ اَسہِ اصلی الجزء الثالثس منٛز پَرُن۔ تَمہِ موٗجوٗب چھُ أمۍ تَوَے سُہ سکِپ تھوٚومُت کٔرِتھ۔ تہٕ تَوَے تھوٚو اَسہِ فی الحال یاد یِہوٚے۔ والا، والی، والے، والیاں۔ سمجھ آوا؟ شاباش۔ هذا الطالب ذو خلق۔ یہ طالب علم اخلاق والا ہے۔ هذه الطالبة ذات خلق۔ اخلاق والی ہے۔ هؤلاء الطلاب ذوو خلق۔ یہ طالب علم اخلاق والے ہیں۔ هؤلاء الطالبات ذوات خلق۔ یہ طالبات اخلاق والیاں ہیں۔ توٚرا فِکرِ؟ یہی ہے، بس اتنا ہی تھا۔ أتھۍ چھِ کران مزید پریکٹس، یہِ گژھِ انشاءاللہ کلیئر گژھُن۔ مۄکلے، یہِ چھُ اَسہِ بُکہِ منٛز لیکھِتھ، أسۍ یِمو گۄڈٕنیتھ۔ ونان، اقرأ الأمثلة ثم حول الجمل الآتية۔ ٹھیٖک چھا؟ مثلها۔ گۄڈٕنیتھ پٔرِو مثال، مثال چھِ یِم زٕ۔ ٹھیٖک چھا؟ یِم ژور۔ پتہٕ بنٲیِو جملہٕ یِتھَے پٲٹھۍ۔ گۄڈٕنِچ مثال، گۄڈٕنیُک سینٹنس کیٛاہ چھُ وَنان؟ هذا الرجل ذو مال كثير۔ هذا الرجل ذو مال كثير۔ یہ آدمی بہت مال والا ہے۔ بنٲیِو مونث۔ هذه مونث۔ هذه المرأة، هذه ذات مال كثير۔ بہت مال والی ہے۔ سمجھ آوا؟ شاباش۔ پکھ سا یور۔ جمع مذکرس۔ هؤلاء الرجال ذوو مال كثير۔ یہ آدمی بہت مال والے ہیں۔ مونث۔ هؤلاء النساء، هؤلاء النساء ذوات مال كثير۔ شاباش۔ مۄکلیو۔ اچھا، واریاہ ایکسرسائز۔ دوٚیِم، ادخل لعل۔ لعل ہم نے پڑھا ہے۔ لعل ہیز ٹو ٹائپس، الترجی والاشفاق۔ لعل چھِ کٔژ قٕسم؟ اکھ گوٚو الترجی، بیٛاکھ گوٚو الاشفاق۔ الترجی کیٛاہ گوٚو؟ ہوپ، اُمید۔ الاشفاق کیٛاہ گوٚو؟ خوف۔ یہِ چھُ گژھان یِمنٕے دۄن خٲطرٕ استعمال۔ یہِ چھُ گژھان خوفس تہٕ بیٚیہِ اُمیدس خٲطرٕ استعمال۔ سمجھ آوا؟ ہوپ تہٕ فِیر، ہوپ تہٕ فِیر۔ اوترٕ اوس کٔمۍ تام اَتھ پتہٕ کومنٹس منٛز لیوٗکھمُت، تٔمۍ اوس ووٚنمُت وِش، وِش گوٚو الگ، تَمہِ خٲطرٕ چھُ لیت یِوان۔ سمجھ آوا؟ یہِ چھُنہٕ یَتھ سۭتۍ خلط کرُن۔ اَتھ چھِ واریاہ ڈِفرنس، ہوپ تہٕ بیٚیہِ وِش، اَتھ منٛز چھِ سٮ۪ٹھاہ آسمان زٔمیٖن فرق۔ تہٕ اَتھ تہٕ یَتھ چھُنہٕ کانٛہہ واسطے۔ لعلس تہٕ لیتس چھُنہٕ پانہٕ ؤنۍ کانٛہہ واٹھ۔ لعل چھُ یِوان ہوپ خٲطرٕ، اُمید تھاوٕنۍ۔ بیٛاکھ گٔے کرٕنۍ تمنا۔ سُہ گوٚو کَمہِ خٲطرٕ؟ لیت، اَتھ کَمہِ خٲطرٕ چھِ یِوان لیت؟ تَتھ چھِ پَتہٕ زٕ قٕسم لیتس۔ تِم چھِ پَتہٕ پَنٕنۍ، سُہ وٕچھو تَمہِ ساتہٕ ییٚلہِ أسۍ لیت پَرو۔ فی الحال پٔکِو واپَس۔ پٔکِو گۄڈٕنیُک۔ وَنان ادخل لعل، کٔرِو سا دٲخل لعل، علی الجمل الآتیہ، یِنہٕ والٮ۪ن جملہٕ۔ اچھا، علما، یہِ کَتھ تھٲیزیو ذہنَس منٛز، بأن لعل من اخوات ان۔ یہِ تھٲیزیو ذہنَس منٛز کہِ یُس لعل چھِ، یہِ چھِ ان ہٕچ بیٚنہِ۔ یعنی یُس کٲم ان ٲس کران اعراب کہِ اعتبار، سُہ کرِ لعل تہِ۔ ان اوس مبتداہَس پٮ۪ٹھ گژھان، تَتھ اوس بناوان منصوب، لعل تہِ بنایہِ مبتداہَس۔ پَتہٕ آسان لعل زٕ قٕسم، یا تہِ آسہِ یہِ اُمید، نتہٕ تہِ آسہِ خوف۔ پٔکِو گۄڈٕنیُک، هو بخير، لعله بخير۔ سمجھ آوا؟ هم بخير، لعلهم بخير۔ یہِ چھُ ترجی۔ شاباش۔ هي بخير، لعلها بخير۔ هن بخير، لعلهن بخير۔ أنت بخير، لعلك بخير۔ أنتم بخير، لعلكم بخير۔ أنت بخير، لعلك بخير۔ أنتن بخير، لعلكن بخير۔ أنا ناجح، ناجح گوٚو کامیاب۔ یہِ تہِ چھِ الترجی۔ کامیٲبی ہٕنٛز کیٛاہ چھِ آسان؟ اُمید۔ أنا ناجح، أنا، لعل پلس أنا، اَتھ گژھِ، أنا گژھِ یاہَس منٛز کنوٲرٹ۔ لعلي لعلہ، لعلہما، لعلہم، لعلہا، لعلہما، لعلہن، لعلک، لعلکما، لعلکم، لعلک، لعلکما، لعلکن، لعلی، لعلی، امید ہے کہ میں۔ سمجھ آوا؟ شاباش۔ لعلی ناجح، امید چھِ کہ بہٕ آسہٕ کامیاب۔ نحن ناجحون، لعلنا ناجحون۔ المدیر فی غرفته۔ لعل المدیر فی غرفته۔ ؤنۍ تو، یہِ چھا ترجی کِنہٕ اشفاق؟ یہِ چھا الترجی کِنہٕ اشفاق؟ امید۔ الترجی۔ خوف ما آسہِ، سُہ آسہِ گرے۔ امید آسہِ۔ امید سُہ آسہِ گرے۔ الاختبار سهل۔ لعل الاختبار سهل۔ مۄکلیو۔ اقرأ المثالین، کٔہِم ایٚگزرسایز، زٕ مثال پٔرِو۔ ثم اکمل الجمل الآتیة بوضع غال او غالیة فی الاماکن الخالیة۔ زٕ لفظ چھِ اَتھ آمُت ہیٚچھناونہٕ۔ وٕچھ سا کیٛاہ کیٛاہ۔ غالٍ کیٛاہ؟ بیٚیہِ چھِ غالیةٌ۔ غالٍ گوٚو مہنگا، غالیةٌ گوٚو مہنگی۔ یہِ چھُ مذکر مونث۔ معنی چھُ کُنُے۔ ہُہ چھُ مذکرس خٲطرٕ گژھان استعمال، یہِ چھُ مونث۔ غالٍ مہنگا، غالیةٌ مہنگی۔ یتھ کیٛازِ لاسٹس زٕ زیٖر؟ اتھ کیٛاہ گژھِ آسُن؟ غالٌ گژھِ نا آسُن، تِکیٛازِ اکھ اسم ییٚلہِ پننِس اصلی حالتس منٛز آسان چھُ، سُہ چھُ آسان مرفوع۔ مگر اتھ کیٛاہ چھِ؟ اتھ چھِ زٕ، یہِ چھُ باسان مجروٗر، مگر یہِ چھُنہٕ مجروٗر کینٛہہ، it is مرفوع۔ سمجھ آوا؟ تہٕ یہِ کِتھ پٲٹھۍ چھِ، یہِ ہٮ۪کو نہٕ أسۍ وٕنکیٚنَس بیان کٔرِتھ۔ یہِ گژھِ انشاءاللہ اَسہِ تھٲرڈ جُزَس منٛز کلیئر۔ اَتھ چھِ وَنان منقوٗص۔ کیٛاہ چھِ وَنان؟ منقوٗص۔ ژٕ کیٛاہ وَنان؟ اَہَن حظ۔ اَتھ چھِ وَنان، کیٛاہ گوٚو منقوٗص؟ شاباش، وَن سا۔ وَنو؟ ژےٚ کَتھ ووٚنُتھ اَہَن حظ؟ اَتہِ چھِ لیکھِتھ۔ غالٍ۔ ٹھیٖک چھا؟ یہِ چھُ اصلی غالیٌ۔ ٹھیٖک چھُنا؟ یا۔ یہِ چھُ اصلی سُے۔ سُہ یا کوٚت گوٚو؟ یہ ایک کھیل ہے۔ چھا ٹھیٖک؟ تہٕ بہرحال، وٕنکیٚنَس تھاوو أسۍ یِتھَے پٲٹھۍ یاد، غالٍ گوٚو مہنگا، غالیةٌ گوٚو مہنگی۔ یہِ کِتھ پٲٹھۍ گژھان استعمال؟ سہل۔ هذا القلم چھا مذکر؟ تیٚلہِ وَنو اَتھ غالٍ۔ بس مۄکلیو۔ یہ قلم، یہِ اوس مذکر، تَوَے ووٚن غالٍ۔ اگر یہِ مونث آسہِ، تیٚلہِ وَنو غالیةٌ۔ جیسے هذه الساعة، گھڑی، مونث، تیٚلہِ کیٛاہ وَنو؟ غالیةٌ۔ مۄکلیو، بس یُتُے چھُ۔ یِتھے پٲٹھۍ گژھان استعمال۔ هذا القلم غال، یہ قلم مہنگا ہے۔ هذه الساعة غالية، یہ گھڑی مہنگی ہے۔ بس مۄکلیو۔ کٔرۍتو یِم دۄنوَے تیٚلہِ استعمال۔ هذا القلم غال، هذا القلم، یہ قلم، أصله غالي، أصله، اصلی چھُ یہِ اوسمُت کیٛاہ؟ غالی، پتہٕ چھُ یا گوٚمُت حذف۔ کیٛازِ گوٚو حذف؟ سُہ ننہِ اَسہِ الجزء الثالثس منٛز۔ پٔکِو واپس بیٚیہِ پٲٹھۍ۔ هذه الساعة غالية۔ ٹھیٖک چھا؟ یہ گھڑی مہنگی ہے۔ اَمہِ پتہٕ چھُ ایٚگزرسایز اَسہِ کَرٕنۍ۔ گۄڈٕنیُک، الكتب العربية ڈیش ڈیش۔ غالٍ کِنہٕ غالیةٌ؟ الكتب العربية غالیةٌ کِنہٕ غالٍ؟ شاباش، عباس وَنہِ۔ Why it is غالیةٌ؟ عربی چھِ تام، ییٚتہِ چھِ ڈٔلۍ أسۍ۔ أسۍ کَتہِ چھِ عربی یُک وَنان؟ أسۍ چھِ کِتابَن ہُنٛد وَنان۔ اَسہِ ووٚنُے نہٕ عربی۔ الکتب، کِتاب چھِ أسۍ وَنان۔ وَن کیٛاہ یی؟ وَنو۔ غالٍ یا کِنہٕ غالیةٌ؟ لوٚت تاو ہے؟ ہُمِس بہٕ وَنان۔ وۄنۍ وَنو جلدی۔ بہٕ کٔمِس وَنان؟ نیر گژھ گرٕ ژٕ۔ جاؤ۔ یہِ چھُ اَسہِ کٲشرٮ۪ن بٔڑ عادت۔ یہِ چھِ بٔڑ پرابلم اَسہِ۔ اگر أکِس سۭتۍ آسو کران کَتھ، بیٛاکھ چھُ ژھٕنان زنٛگ۔ ہم بھی کسی سے کم نہیں۔ هذا الكتاب رخيص، هذا الكتاب، یہ کتاب سستی ہے۔ وذاك، اور وہ کیا ہے؟ غالٍ، مذکر۔ الکتاب چھُ مذکر، توے آو وذاك غالٍ۔ ذاك تہِ چھُنا مذکر، نتہٕ آسہِ تلك۔ سمجھ آوا؟ ترٛیٚیِم، هذا المعجم، المعجم میٖنٕز ڈکشنری۔ تھٲیِو لیکھِتھ۔ المعجم معنی کیٛاہ گوٚو؟ ژٕ کیٛاہ وٕچھان اَتھ؟ یہِ تھاو بنٛد، یہِ چھُنہٕ کِہیٖنۍ۔ کِتابہِ پٮ۪ٹھ کر فوکس۔ ژٕ چھُکھ رفس دِوان نظر؟ یہِ چھُ پانہٕ ہیٚچھُن۔ یہِ ژھانٛڈان ہُتہِ جواب، بہٕ وَنہٕ ہا جواب ییٚتہِ کیٛاہ چھُ۔ صُبحہِ پٮ۪ٹھ گژھِ یہِ رف تھاوُن گرِ، کِتابٕے یٲژ اَنٕنۍ سۭتۍ۔ الگ رف اَنُن ژھوٚرُے، یَتھ پٮ۪ٹھ لیکھکھ۔ پَکھ سا۔ هذا المعجم میٖنٕز ڈکشنری۔ هذا المعجم، دِس ڈکشنری، ب100 ريال، 100 ریال میں ہے۔ یہِ ڈکشنری چھِ کۭتِس؟ 100 ریالس۔ هو ڈیش ڈیش، هو غالٍ، یہ وہ مہنگا ہے۔ أسۍ وَنو پَتہٕ مہنگی، تِکیٛازِ ڈکشنری چھِ گژھان سانہِ زبانہِ منٛز مونث استعمال، مگر عربی پٲٹھۍ چھِ یہِ مذکر۔ شاباش۔ گوٚو اَتھ لَگہِ تیٚلہِ جناب غالٍ۔ ژوٗرِم، هذه الحقيبة غالية، یہ بیگ مہنگا ہے۔ یہ بیگ، عربی پٲٹھۍ چھِ یہِ مونث، مگر سانہِ زبانہِ منٛز چھِ یہِ مذکر۔ توے ووٚن اَسہِ بیگ مہنگا ہے۔ سمجھ آوا؟ مگر اَتہِ چھِنہ یہِ مونث، اَتہِ چھِ لگاوُن مونثٕے۔ هذه الحقيبة غالية۔ سمجھ آوا؟ بٔہِم، اقرأ المثالين، زٕ مثال پٔرِو بیٚیہِ۔ ثم اقرأ الجمل الآتية، پتہٕ پٔرِو بیٚیہِ جملہٕ باقٕے۔ بعد ذلك اكتبها مع كتابة الأعداد الواردة فيها بالحروف۔ تَتھ منٛز آسن نمبرز لیکھِتھ، مگر تِم آسن ہُتھ پٲٹھۍ لیکھِتھ، 1، 2، 3، 4 وغیرہ۔ اَسہِ چھِ تِم پَرٕنۍ۔ اَسہِ چھِ تِم پَرٕنۍ۔ سمجھ آوا؟ شاباش۔ 100، 100 رجل، 100 گوٚو 100 آدمی، 100 امرأة، 100 عورتہِ۔ اَسہِ چھُ مےٚ ووٚنمُت، مئة تہٕ بیٚیہِ ألف لفظ یُس چھُ، اَتھ چھَنہٕ مذکر مونثس سۭتۍ فرق پٮ۪وان۔ اگر اَتھ معدوٗد مذکر آسہِ، یہِ آسہِ توتہِ 100۔ اگر اَتھ معدوٗد آسہِ مونث، یہِ آسہِ توتہِ 100۔ اَتھ پیٚیہِ نہٕ فرق۔ یِتھ پٲٹھۍ یَتَتھ چھِ 100 رجل، 100 امرأة۔ اَتھ چھَنہٕ فرق پٮ۪وان۔ شاباش۔ اَمہِ پَتہٕ چھِ 1000، تَتھ تہِ چھِ یِتھَے پٲٹھۍ۔ 1000 رجل، 1000 آدمی، 1000 امرأة، 1000 عورتہِ۔ هذا التلفاز بدیش ڈیش ريال۔ التلفاز معنی گوٚو ٹیلی ویژن۔ تھٲیِو لیکھِتھ۔ التلفاز معنی کیٛاہ گوٚو؟ ٹیلی ویژن۔ هذا التلفاز ب۔ اَمہِ پَتہٕ چھِ لیکھِتھ یِتھ پٲٹھۍ، سُہ چھُ پَرُن۔ 1، 1، 2، 3۔ 1000 چھِ لیکھِتھ اَتَتھ۔ پٔرِو۔ بیٚیہِ چھُ با حرفِ جر گوٚمُت اَتھ پٮ۪ٹھ دٲخٕل۔ کیٛاہ پَرو تیٚلہِ؟ ب، الف، ریا، الف پَتہٕ کیٛاہ چھِ یِوان؟ مضاف الیہ۔ تَوَے چھِ یَتھ زیٖر۔ ہُتھ کٔمۍ دِژ زیٖر؟ ب۔ اگر ب ژھٕنو ژٔٹِتھ، 1000 ريال۔ ہُتھ پٲٹھۍ چھِ 1000 ريال۔ ییٚلہِ با گژھِ حرفِ جر اَتھ پٮ۪ٹھ دٲخٕل، ب1000 ريال۔ سمجھ آوا؟ شاباش۔ گوٚو هذا التلفاز، دِس ٹیلی ویژن، ب1000 ريال، ہسا چھِ 1000 ریالس۔ دوٚیِم، عندي ڈیش ڈیش دولار، 1000، عندي 1000 دولار۔ دولار گوٚو ڈالرز۔ سمجھ آوا؟ دولار کتھ چھِ ونان؟ ڈالر۔ ڈالرز نہٕ کینٛہہ، ڈالر۔ واحد چھِ یہِ۔ جمع چھِ اتھ دولارات۔ گٔے ڈالرز۔ سُہ آسہِ لیکھِتھ، سُہ لیکھزیو نہٕ کینٛہہ، سُہ آسہِ لیکھِتھ ہُتھ منٛز، الکلمات الجدیدہ منٛز۔ گوٚو عندي 1000 دولار، میرے پاس 1000 ڈالر ہیں، ڈالرز ہیں۔ ٹھیٖک، شاباش۔ ترٛیٚیِم، في هذا الكتاب، اس کتاب میں، 100 صفحة، اس کتاب میں 100 پیجز ہیں۔ ژوٗرِم، بكم هذه الحقيبة، یہ بیگ کتنے میں ہے؟ هي ب100 ريال، it is in 100 riyals. سمجھ آوا؟ شاباش۔ فی ہذہ الکلیۃ، اس فیکلٹی میں، مئۃ طالب من پاکستان، 100 طالب علم پاکستان سے ہے، و مئۃ طالب من اندونیسیا، تہٕ 100 چھِ کتہِ پٮ۪ٹھ؟ انڈونیشیا۔ مۄکلیٛا؟ توٚگا یہِ؟ گوٚو اگر کُنہِ جایہِ یِتھ پٲٹھۍ لیکھِتھ آسہِ، سُہ گژھِ اَسہِ تَگُن پَرُن۔ یِہوٚے چھُ ساروی کھۄتہٕ اہم مسلہٕ، یہِ ڈیٹ پَرُن۔ کُنہِ ساتہٕ چھُ آسان لیکھِتھ 1999، سُہ گژھِ نا تَگُن عربی پٲٹھۍ پَرُن۔ وٕنہِ چھَنہٕ اَسہِ تَتھ پرٛیکٹِس کٔرمٕژ۔ ییٚتھۍ بُکہِ منٛز یی اِنشاء اللہ سُہ برونٛٹھ کُن۔ تَمہِ ساتہٕ وٕچھو سُہ کِتھ پٲٹھۍ وَنو۔ بیٚکہِ ساتہٕ کَوِّن، 13ہِم ایٚگزرسایز لاسٹ۔ کَوِّن جُمَلًا مُستَعْمَلًا الکلمات الآتیہ۔ یہِ چھُ ایٚگزرسایز گرِ اَنُن کٔرِتھ۔ کل میں دیکھوں گا، ہر ایک کو دیکھوں گا۔ ییٚمِس نہٕ کٔرِتھ آسہِ، پھر اس کا جُرمانہ میں لوں گا۔ تِکیٛازِ الجزء الاولس منٛز ترٛٲو مےٚ تۄہہِ یَلگی، ییٚتہِ چلہِ نہٕ کِہیٖنۍ۔ اور سٹینڈارڈ جملہٕ أنۍزیو بنٲوِتھ۔ لفظ چھُ ذکی، اَتھ پٮ۪ٹھ گژھِ سینٹینس آسُن۔ مئۃ، متزوج، عزب، خلق، دولار، غال۔ تہٕ تَمہِ ساتہٕ اَسہِ فری ٹایم آسہِ، تَمہِ ساتہٕ وٕچھٕ بہٕ اَکہِ اَکہِ۔ الکلمات الجدیدہ، نیو وٲڈٕس۔ ٹھیٖک چھا؟ کیٛاہ آو یَتھ سبقس منٛز نٔے لفظ؟ ذکی، انٹیلیجنٹ، ذہین۔ اَمیُک جمع چھُ اذکیاء۔ تھوو یاد؟ ذکی، اذکیاء۔ بیٚیہِ ہٮ۪مہٕ بہٕ یِم صُبحس بوزنٲیِتھ۔ کانٛہہ تہِ لفظ پرٛژھٕ بہٕ کٲنٛسہِ، تٔمِس گژھِ پتہ آسُن اَمیُک معنی کیٛاہ گوٚو۔ ذکی، اذکیاء۔ غبی، کُنٛد ذہن۔ أمِس چھِ وَنان انگریزی پٲٹھۍ ڈل۔ DULL، Dal, کُنٛد ذہن۔ أمِس کٲڑۍ آسان مٔنٛڈیمٕتۍ۔ غبی، اَمیُک جمع چھُ اغبیاء۔ اغبیاء لٲگۍزیو نہٕ مےٚ ییٚتہِ کینٛہہ۔ آ، جو میرے کلاس میں غبی ہوگا، سُہ ژٔلۍزیو گۄڈَے۔ ذکی بٔنِو، انٹیلیجنٹ۔ خلقن، خلقن، اَمیُک جمع چھُ اخلاقن۔ خلقنس کیٛاہ جمع؟ گٔے مینرس۔ سمجھ آوا؟ مئۃ، 100۔ مئۃ کیٛاہ گوٚو؟ 100۔ الف، 1000۔ روبیۃ، روپیز۔ اَمیُک جمع چھُ روبیات۔ سمجھ آوا؟ شاباش۔ روبیۃ گوٚو روپی، روبیات گوٚو روپیز۔ واحد جمع۔ متزوج، شادی شدہ۔ متزوج، اَتھ تھٲیِو جمع لیکھِتھ متزوجون۔ اَتھ چھَنہٕ لیکھِتھ کِہیٖنۍ۔ یہِ چھُ سیوٚد سہل۔ اَتھ کیٛاہ جمع چھِ أسۍ وَنان؟ جمع مذکر سالم، یَتھ واو نوٗن گژھِ ایڈ۔ متزوج، متزوجون۔ عزب، بیچلر، ان میریڈ۔ اَمیُک جمع چھُ اعزاب۔ عزبنس کیٛاہ جمع؟ اعزاب۔ شاباش۔ یہودی چھُ واحد۔ اَمیُک جمع چھُ یہود۔ یہودی گوٚو جِو، یہود گوٚو جِوز۔ معجم گٔے ڈکشنری۔ معجم مینز ڈکشنری۔ اَمیُک جمع چھُ معاجم۔ معاجم۔ ممنوع من الصرف۔ دولار۔ دولار۔ اَتھ چھُس اَکُے پیش، دولار۔ اَمیُک جمع چھُ دولارات۔ صفحۃ، پیج۔ صفحۃ کیٛاہ گوٚو؟ پیج۔ اَمیُک جمع چھُ صفحات۔ کیٛاہ؟ نہ، پٔرِو لفظ۔ صفحات۔ شاباش۔ ناجح، کامیاب۔ سکسیسفل، ہاں؟ اَمیُک جمع چھُ ناجحون۔ غال، مہنگا۔ اَمیُک مونس کیٛاہ چھُ؟ غالیۃ۔ کم، آستین، سلیوز۔ اَمیُک جمع چھُ اکمام۔ اکمام کیٛاہ گوٚو؟ سلیوز جمع۔ مۄکلیو۔ تیٚلہِ گوٚو آز یُتُے۔ ہاں، انشاءاللہ صُبحس پرو أسۍ الدرس الثانی، نوٚو ٹاپک۔ انشاءاللہ۔ چلو، آز چھِ ییٖژہن کٲفی۔